اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أسۍ ٲسۍ پران ڈاک کا انوکھا ٹکٹ۔ یہِ مۄکلوو اَسہِ پٔرِتھ، اَتھ منٛز پوٚرو تۄہہِ کیٛاہ کہانی ٲس۔ وۄنۍ چھُ سوال، سوالن ہُنٛد دِمو أسۍ جواب۔ گۄڈٕنیُک سوال چھُ، بڑے لوگوں کے نام ڈاک ٹکٹ کیوں جاری کیے جاتے ہیں؟ گۄڈٕنیُکُے سوال چھُ یہِ کہِ یِم ہسا بٔڑۍ لوٗکھ چھِ آسان، أہنٛدِس ناوَس پٮ۪ٹھ کیٛازِ چھُ یِوان ڈاک ٹکٹ جٲری کرنہٕ؟ اَتھ سوالَس وٕچھو أسۍ جواب۔ بڑے لوگوں کی یادگاری منانے کے لیے ڈاک اور تار محکمہ ٹکٹ جاری کرتا ہے۔ اَتھ لیوٚکھ اَسہِ جواب کہِ یُس ہسا یہِ ڈاک محکمہٕ چھُ آسان، یہِ ہسا چھُ اَمہِ موٗجوٗب کران أہنٛز یہِ، کیٛاہ چھِ وَنان، أہنٛدِ ناوٕچ یُس یہِ ڈاک چھُ ٹکٹ، سُہ چھُ یہِ کران جٲری، تاکہِ یہِ أہنٛز یادگٲری ہسا یی مناونہٕ، تاکہِ یُس یِمو تھٮ۪کٕنۍ لایق کٲم چھِ یِوان کٔرمٕژ تہٕ سُہ یی یاد کرنہٕ۔ پتہٕ چھُ دوٚیِم سوال، ہاچی کا معمول کیا تھا؟ ہاچی سُنٛد معمول کیٛاہ اوس؟ یہِ پوٚرُو تۄہہِ سبقس منٛز ہاچی، أسۍ وٕچھو اَتھ کیٛاہ لیوٚکھ اَسہِ جواب۔ ہاچی کا معمول یہ تھا کہ وہ اپنے مالک کے ساتھ اسٹیشن تک جاتا، مالک یونیورسٹی چلے جاتے اور ہاچی شام تک وہیں اسٹیشن پر مالک کا انتظار کرتا۔ کہِ یُس ہسا ہاچی چھُ، تٔمۍ سُنٛد معموٗل اوس یہِ، سُہ اوس پننِس مٲلکس سۭتۍ گژھان برابر سٹیشنس تام، تتہِ پٮ۪ٹھ اوس مٲلِک گژھان ڈیوٹی، سُہ اوس یونیورسٹی گژھان، ہاچی اوس شامن تام أتی انتظار کران، اتہِ پٮ۪ٹھ اوس سُہ بیٚیہِ پننِس مٲلکس سۭتۍ واپس یِوان۔ پتہٕ چھُ بیٛاکھ سوال، جاپان کے لوگوں نے ہاچی کا مجسمہ کیوں بنوایا؟ جاپان کیو لوٗکو کیٛازِ بنوو ہاچی سُنٛد مجسمہٕ؟ یہِ چھُ سوال۔ اَتھ چھُ جواب لیوٚکھمُت اَسہِ، جاپان کے لوگوں نے ہاچی کی وفاداری کو زندہ رکھنے کے لیے مجسمہ بنایا۔ کہِ ییٚلہِ ہسا أمۍ سٕنٛز وفادٲری ہٕنٛدۍ یِم قصہٕ چھِ، یِم گٔے عام، یِم وٲتۍ عام لوٗکن تام، ساروین تام وٲتۍ۔ تہٕ یِمو ہسا دوٚپ، یُس ہسا أمۍ سٕنٛز یہِ وفادٲری چھِ، یہِ زِندٕ تھاونہٕ باپتھ ہسا کٔر یِمو کٲم، بنوو أمۍ سُنٛد مجسمہٕ۔ پتہٕ چھُ، جاپانیوں کے گیتوں اور نظموں میں کس کا نام زندہ ہے؟ یہِ چھُو تۄہہِ پتہ ہے، جاپانیوں کے گیتوں اور نظموں میں ہاچی کا نام زندہ ہے۔ أمِس مُتعلِق آیہِ نظمہٕ لیکھنہٕ، أمِس مُتعلِق آیہِ پتہٕ، کیٛاہ چھِ وَنان، واریاہ، کیٛاہ چھِ وَنان، گیٖت لیکھنہٕ۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ سوال، سُہ چھُ یہِ کہِ ہندوستان کے پانچ مشہور لوگوں کے نام لکھیے جن کے نام ڈاک ٹکٹ جاری کیے گئے۔ کہِ ہندوستان کٮ۪ن پانٛژھ مشہوٗر لوٗکن ہُنٛد ناو چھُ وَنُن، یِہنٛدِس ناوس پٮ۪ٹھ کیٛاہ آو، یِہنٛدِس ناوس پٮ۪ٹھ ڈاک ٹکٹ جٲری آو کرنہٕ۔ تہٕ ہندوستان کے پانچ مشہور شخصیات جن کے نام ڈاک ٹکٹ جاری کیے گئے ہیں مندرجہ ذیل ہیں۔ اکھ گوٚو سر سید احمد خان، یُس کہِ اکھ بوٚڑ بار ایجوکیشنسٹ چھُ، ییٚمۍ انقلاب اوٚن، مہاتما گاندھی، یُس فریڈم فائٹر اوس، اسد اللہ خان غالب، بوٚڑ بار شٲعر اوس، جواہر لال نہروٗ، وزیر اعظم روٗدمٕتۍ، مولانا آزاد، تہٕ یِم تہِ چھُ تحریٖکِ آزٲدی منٛز ہندوستان چھُ یِمو واریاہ کٲم کٔرمٕژ، تہٕ یِمن کیٛاہ سا چھُ یِتھ کٔنۍ آے أہنٛدِس ناوس پٮ۪ٹھ ڈاک ٹکٹ جٲری کرنہٕ۔ اَمہِ پتہٕ کیٛاہ سا چھُو تۄہہِ، غور کیجیے اور بتائیے، ہاچی اپنے مالک کا انتظار کرتا رہا۔ دوٚیِم چھُ، مالک نے ہاچی کو بیچ دیا، ہاچی کا مجسمہ اسٹیشن کے سامنے۔ اَتہِ چھُ تۄہہِ ترٛےٚ چیٖز وٕچھِنۍ۔ یِتھ پٲٹھۍ أسۍ کانٛہہ جملہٕ بناوان چھِ، اَتھ منٛز چھِ یِوان ترٛےٚ، اَکھ چھُ یِوان فعل، بیٚیہِ چھُ یِوان فاعل، بیٚیہِ چھُ یِوان مفعول۔ فعل گٔے کٲم، یُس تہِ کانٛہہ کٲم گژھِ، تَتھ چھِ أسۍ وَنان فعل۔ کٲم کرن وٲلِس چھِ وَنان فاعل۔ یُس کٲم کرِ، تٔمِس چھِ وَنان فاعل۔ فا الف فا، عین تہٕ لام، فاعل۔ یُس کٲم گژھِ، تَتھ چھِ وَنان مفعول۔ یہِ چھُ تۄہہِ یَژھان سمجھاوُن۔ مثال، ہاچی اپنے مالک کا انتظار کرتا رہا۔ اَتھ منٛز کُس کٲم گٔے؟ اگر أسۍ نظر دِمو، اَتھ منٛز کُس کٲم گٔے؟ انتظار کرنا۔ یُس یہِ انتظار کرُن چھُ، یہِ چھُ کٲم۔ کٲنٛسہِ پرٛارُن کیٛاہ چھُ؟ کٲم۔ اگر یہِ کٲم گٔے، اَتھ وَنو أسۍ، یہِ ہسا گوٚو انتظار کرنا گوٚو تیٚلہِ فعل۔ انتظار کرنا کیٛاہ گوٚو؟ فعل۔ کوٚر کٔمۍ انتظار؟ ہاچیَن۔ ہاچی گوٚو تیٚلہِ فاعل۔ ییٚمۍ انتظار کوٚر، سُہ کیٛاہ گوٚو؟ فاعل۔ یَس ہُنٛد انتظار کوٚرُن، سُہ گوٚو مفعول، سُہ گوٚو تیٚلہِ مالک۔ یِتھَے کٔنۍ اگر دوٚیِم تہِ أسۍ وٕچھو، مالک نے ہاچی کو بیچ دیا۔ بیچنا، کٕنُن، یہِ چھِ کٲم۔ کٕنُن کیٛاہ چھِ؟ کٲم۔ کُن کٔمۍ؟ مٲلکَن، سُہ گوٚو فاعل۔ کُنُکھ کُس؟ ہاچی، یہِ گوٚو تیٚلہِ مفعول۔ یی چھُ أمِس ییٚتٮ۪تھ ہیٚچھناوُن۔ پہلے جملے میں ہاچی ایک کام کر رہا ہے، کام کرنے والے کو فاعل کہتے ہیں۔ یہاں ہاچی حالت فاعلی میں ہے۔ دوسرے جملے میں بیچنے کا کام مالک نے کیا اور بیچنے کے کام کا اثر ہاچی پر پڑا۔ اس طرح کام کا اثر جس اسم پر پڑے اسے مفعول کہتے ہیں۔ یہاں ہاچی حالت مفعول میں ہے۔ ٹھیٖک؟ تہٕ اَتَتھ چھُ اَسہِ وٕچھُن فعل، فاعل تہٕ مفعول آو اَسہِ اَتَتھ سمجھ۔ تہٕ انشاءاللہ باقی پَرو برونٛہہ کُن۔